مگر یۄس خاتوٗن گرِ درٛاے، شش بوزنٲو محمد رسول اللہ صلی اللہ علیہ وسلم۔ استعطرت، أمۍ چھِ عطر مٔنٛجمٕژ، أمۍ چھُ مُشُک مولمُت۔ فخرجت علی القوم، پتہٕ گُزرے کُنہِ قومہٕ کِنۍ، کُنہِ جمٲژ کِنۍ۔ لیجدوا من ریحہا، غرض چھُس یِم اپٲرۍ پکن وٲلۍ، یپٲرۍ بہٕ پکہٕ، یِم اپٲرۍ پکن وٲلۍ، یپٲرۍ بہٕ گُزرٕ، یِم اپٲرۍ بیہنہٕ وٲلۍ، یِم تُلن میانہِ مُشکُک مدٕ۔ فرمووُکھ، فہی کذا و کذا، سۄ چھو ہُس تہٕ یِژھ، فہی زانیہ، سۄ چھو بدکار، سۄ چھو بدکار در دربارِ حضرت اللہ۔ ییٚلہِ تہِ أسۍ اسلٲمی حُکمس پٮ۪ٹھ عمل پیرا سپدو، سون دُنیا تہِ چھُ آباد، سون آخرت تہِ چھُ آباد۔ دُنیٲوی نفع تہِ کرِ پروردگار عطا، اُخروی کامیٲبی تہِ کرِ پروردگار عطا۔ مےٚ گُزریو خاندار ابو سلمہ، مےٚ دوٚپ، وۄنۍ میلہِ نہٕ مےٚ یُتھ دوٚیِم کانٛہہ خاوند، یُتھ شفیق، یُتھ رفیق، یُتھ غمخوار۔ مگر مےٚ پٔرۍ یِم زٕ دُعا، یِم بہٕ ہیٚچھنٲومٕژ ٲسٕس محمد رسول اللہ صلی اللہ علیہ۔ سانٮ۪ن ماجن چھِنہٕ پلو ژٹنی امہِ ساتہٕ پوشان، تِم چھِ پلو ژٹان، پننِس بٕتھِس چوب دِوان، پنُن مس کڑان، بارو دِوان، یتھ زن منع کوٚر اسلامن۔ دوٚپُن، اگر اتھ حالتس اندر گُزرے کانٛہہ، أمِس گُزریو کانٛہہ رشتہٕ دار، أمۍ کوٚر امہِ ساتہٕ بے صبری منٛز پنُن پان پیش، أمۍ کوٚر نوحہ خوٲنی منٛز، چھِ اتھ ونان شرعی اصطلاحس منٛز، پنُن پان پیش۔ اگر یہِ توبہٕ بغٲر گُزرے، اگر وۄنۍ گوٚمُت چھُ وُنیُک تام، أمۍ ژٔٹۍ امہِ ساتہٕ پلو، پردُک روٗد نہٕ خیال، ڈُپٹُک روٗد نہٕ خیال، امہِ ژادرِ ہُنٛد روٗد نہٕ خیال، امہِ پھٮ۪رنُک تہٕ پۄشاکُک روٗد نہٕ خیال۔ فرمووُکھ، اگر یہِ توبہٕ بغٲر گُزرے، أمِس لاگہِ میدانِ محشرس منٛز تارکولُک لباس پروردگار۔ تارکولُک لباس، یُس أمِس کھشُر تُلہِ، یُس نہٕ أمِس کھشُر پتہٕ ژلہِ زانٛہہ، یُس نہٕ أمِس کشُن پتہٕ ژلہِ زانٛہہ۔ أمۍ پٔرۍ یِمے زٕ دُعا۔ عدت گُزرے، بہٕ چھَس أتھۍ غمس منٛز، مےٚ میلہِ نہٕ یُتھ خاوند، مگر مےٚ آو پیغامبر پیغام ہٮ۪تھ، پیغامبر پیغام ہٮ۪تھ، پیغام سوزن وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے ام سلمہ، ژےٚ سۭتۍ چھُ یژھان نکاح کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارے جہاں کی حکمتیں تیرے کلام پر نثار۔ اگر از تہِ اپناونہٕ خٲطرٕ گژھِ مسلمان تیار۔ سارے جہاں کی حکمتیں تیرے کلام پر نثار، سارے جہاں کی دولتیں تیرے نظام پر نثار۔ گۄڈنِچ موج ٲس خدیجہ رضی اللہ تعالیٰ عنہا، دوٚیِم موج آیہِ نکاحن منٛز سودہ رضی اللہ تعالیٰ عنہا، ترٛیٚیِم موج آیہِ عائشہ رضی اللہ تعالیٰ عنہا، ژوٗرِم موج آیہِ حفصہ رضی اللہ تعالیٰ عنہا، پوٗنٛژِم موج آیہِ زینب بنت خزیمہ رضی اللہ تعالیٰ عنہا، شیٚیِم موج آیہِ زینب بنت جحش رضی اللہ تعالیٰ عنہا، سٔتِم موج آیہِ جویرہ رضی اللہ تعالیٰ عنہا، ٲٹھِم موج آیہِ ریحانہ رضی اللہ تعالیٰ عنہا، نٔیِم موج آیہِ صفیہ بنت حیی رضی اللہ تعالیٰ عنہا، دٔہِم موج آیہِ رملہ بنت ابو سفیان رضی اللہ تعالیٰ عنہا، کٔہِم آیہِ ماریا رضی اللہ تعالیٰ عنہا، بٔہِم آیہِ میمونہ رضی اللہ تعالیٰ عنہا۔ رب ارحمهما كما ربياني صغيرا. واغفر لنا وللمؤمنين والمؤمنات والمسلمين والمسلمات الأحياء منهم والأموات إنك غافر الذنوب والخطايا برحمتك يا أرحم الراحمين. آمين. یِم غم تہٕ ستم سٲنۍ ادٕ ژٔلراے خۄدا سون۔ یِم غم تہٕ ستم سٲنۍ ادٕ ژٔلراے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ ادٕ بلراے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراے خۄدا سون۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ بے شک چھِ گۄنہو سۭتۍ بٔرِتھ سانہِ جسمٕکۍ تان۔ وۄمید چھم پرٛٮ۪تھ داغ از نہناے خۄدا سون۔ وۄمید چھم پرٛٮ۪تھ داغ از نہناے خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلراے خۄدا سون۔ کرِ درگُزر کوتاہین، عترن تہٕ تقصیرن۔ کرِ درگُزر کوتاہین، عترن تہٕ تقصیرن۔ پروانہٕ معٲفی ہُنٛد لیکھِتھ بخشاے خۄدا سون۔ پروانہٕ معٲفی ہُنٛد لیکھِتھ بخشاے خۄدا سون۔ رحمت تہٕ برکت بے بہا، بے حد تہٕ بے حساب۔ رحمت تہٕ برکت بے بہا، بے حد تہٕ بے حساب۔ سانٮ۪ن ژھرٮ۪ن حلمن اندر از ترٛاے خۄدا سون۔ سانٮ۪ن ژھرٮ۪ن حلمن اندر از ترٛاے خۄدا سون۔ لچھِ بدِ درود، لچھِ بز سلام، یتھ نیک ساتس منٛز۔ لچھِ بدِ درود، لچھِ بز سلام، یتھ نیک ساتس منٛز۔ سوئے رسول محترم واتناے خۄدا سون۔ سوئے رسول محترم واتناے خۄدا سون۔ پر خالدا لا تقنطوا من رحمة الله پوٗر۔ پر خالدا لا تقنطوا من رحمت اللہ پوٗر۔ دوٚدمُت جگر شہلایہِ، دل پھۄلرایہِ خۄدا سون۔ دوٚدمُت جگر شہلایہِ، دل پھۄلرایہِ خۄدا سون۔ أنٛدرِم تہٕ نیٚبرِم دٲدۍ از بلرایہِ خۄدا سون۔ آمین یا رب العالمین۔ حمد و ثنا، تعریف و تحمید، شکر و صفات اللہ تعالیٰ سٕنٛدِ ذاتِ اقدسس حق۔ درود و سلام، درود و رحمت، درود و عظمت، درود و برکات سارنٕے انبیاء کرام صلوات اللہ تعالیٰ علیہم اجمعین، بالخصوص ییٚمہِ امت کِس سردار و سربراہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اللہ تعالیٰ سُنٛد چھُ فضل، کرم تہٕ احسان۔ بیٚیہِ اکہِ پھِرِ دیُت یتھ عظیم جامعس اندر عظیم پروگرامس تحت پننٮ۪ن گوٚبرن سۭتۍ، باین سۭتۍ، بُزرگن سۭتۍ، ماجن کورٮ۪ن سۭتۍ ہم کلام سپدنُک شرف رب کائناتن۔ یِم ساعت، یِم لحظات، یِم لمحات کٔرِن پننہِ دربارٕ قبول پروردگار۔ یِم أسۍ پنٕنۍ پنٕنۍ ہم ہٮ۪تھ، غم ہٮ۪تھ، کمزوری ہٮ۪تھ، پریشٲنی ہٮ۪تھ چھِ آمٕتۍ، یہِ مجلس برخاست گژھنہٕ برونٛٹھٕے کٔرِن سانٮ۪ن تمام غمن رسید، سانہِ پریشٲنی کٔرِن دوٗر۔ یِم بیمار آمٕتۍ، چاہے گرن منٛز چھِ بیمار یا پانہٕ چھِ بیمار، اللہ کٔرِنکھ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ آمین۔ پروگرام چھُ موضوع لحاظ سٮ۪ٹھاہ اہم، یتھ سۭتۍ سانہِ دُنیٲوی تہٕ اُخروی کامیٲبی ہُنٛد راز چھُ وابستہٕ۔ اللہ تعالیٰ گژھِ پرٛٮ۪تھ کٲنٛسہِ مُسلمانس دُنیٲوی طور تہِ کامیٲبی کرُن عطا، اُخروی طور تہِ کامیٲبی سۭتۍ کرُن ہمکنار۔ کیازِ حضرت انس بن مالک رضی اللہ تعالیٰ عنہ چھُ راوی، متفق علیہ حدیث مبارک۔ امام بخاریَن اوٚنمُت 6391 نمبر، یُس زن انٹرنیشنل نمبرنگ چھِ۔ امام مسلمن اوٚنمُت 2690۔ فرمان، كان أكثر دعاء النبي، اکثر دعا اوس کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تۄہہِ سارنٕے آسہِ معلوم، أمۍ سٕنٛدِ رٮ۪وایتہٕ چھِ زٕ دعا آمٕتۍ، یِم کثرت سان اوس منٛگان رسول اللہ صلی اللہ علیہ وسلم۔ اکھ چھُ آمُت سنن ترمذی کہِ حوالہٕ، یتھ منٛز حضرت انس چھِ فرماوان، كان أكثر دعاء النبي صلى الله عليه وسلم، اکثر ٲسۍ یہِ دعا منٛگان رسول اللہ صلی اللہ علیہ وسلم۔ سُہ کیٛاہ اوس آسان؟ اللهم يا مقلب القلوب ثبت قلبي على دينك۔ اکھ ٲسۍ یہِ دعا منٛگان کثرت سان۔ حالانکہ روایتن منٛز چھُ آمُت، حضرت انس فرماوان رضی اللہ تعالیٰ عنہ، ییٚلہِ اَسہِ کثرت سان وٕچھ یہِ دعا منٛگان، اَسہِ کوٚر عرض، آمنا بك وبما جاء إلينا۔ اَسہِ اوٚن نہ حض تُہنٛدِس ذاتِ اقدسس پٮ۪ٹھ ایمان، بیٚیہِ یہِ تُہۍ اَسہِ کُن ہٮ۪تھ آیوٕ، تتھ پٮ۪ٹھ تہِ اوٚن نہٕ اَسہِ ایمان۔ تُہۍ چھِو اکثر منٛگان یہِ دعا، اللهم يا مقلب القلوب ثبت قلبي على۔ اَسہِ چھُ عرض، تۄہہِ چھِ حض اَسہِ متعلق ایپریہنشن، خوف؟ تۄہہِ چھا اَسہِ متعلق خوف؟ یِم روزِ نا آلویز آن دی ٹریک؟ یِم ما گژھن ڈیویٹ، ڈی ٹریک؟ یِم روزِ نہ مستحکم تہٕ مضبوٗط پننِس پروگرامس تام، تۄہہِ چھا اسہِ متعلق خوف؟ فرماوان، جواب دیُت رسول اللہ صلی اللہ علیہ وسلم۔ قال نعم، آ، اسہِ چھُ خوف۔ اسہِ چھُ کمن متعلق؟ صحابہ کرام رضوان اللہ تعالی علیہم اجمعین۔ اللہ اکبر، اللہ اکبر۔ پتہٕ دِژ جواب تہِ رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، ان القلوب كلها بين إصبعين من أصابع الرحمن كقلب واحد۔ تمام اولاد آدمن ہُنٛد دل اللہ تعالیٰ سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن منٛز۔ تمام اولاد آدمن ہُنٛد دل اللہ تعالیٰ سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن منٛز۔ يقلبها حيث يشاء۔ وفي رواية يصرفها حيث يشاء۔ دۄشوے لفظ چھِ آمٕتۍ۔ یِم دِل چھِ رب العالمین سٕنٛدٮ۪ن دۄن انگُشتانِ مبارکن اندر۔ یِتھ پٲٹھۍ یژھان چھُ، تِتھ پٲٹھۍ چھُ پھِران پروردگار۔ مےٚ چھُنہٕ معلوم تُہُنٛد دِل کر روزِ یِتھ پٲٹھۍ، کر روزِ یِتھ پٲٹھۍ، یہِ چھُ زانان ذاتِ پاکہِ حضرتِ اللہ۔ اوے چھُس بہٕ کثرت سان دعا منگان۔ یہِ ٲس العبرة بعموم اللفظ لا بخصوص السبب۔ تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ، اوے کٔرۍ مےٚ یِم الفاظ بیان۔ یہِ ٲس عبرت۔ حالانکہ رسول اللہ صلی اللہ علیہ وسلمس اوس وعدٕ، وَيَهْدِيَكَ صِرَاطًا مُسْتَقِيمًا۔ تِمن اوس وعدٕ عَلَى صِرَاطٍ مُسْتَقِيمٍ۔ تِمن اوس وعدٕ، تُہۍ روٗزِو ہمیشہِ ہدایت یافتہٕ، تُہۍ روٗزِو ہمیشہِ صراط مستقیمس پٮ۪ٹھ۔ مگر تِمو کیازِ موٚنگ یہِ دعا کثرت سان؟ تاکہ أسۍ لبو نصیحت تہٕ وصیت۔ اسہِ کۭژاہ ضروٗرت چھِ یہِ دعا کثرت سان منگنٕچ در دربارِ حضرت اللہ۔ اللهم يا مقلب القلوب ثبت قلبي على دينك۔ اے دل پھرن والے پروردگارا، بہٕ چھُسے کران دِگرس تہِ زارٕ پار، شامس تہِ زارٕ پار، خۄفتنس تہِ زارٕ پار، فجرس تہِ زارٕ پار، دۄہلہِ تہِ دعا، روتلہِ تہِ دعا۔ اے دل پھرن والے پروردگارا، میون دل تھٲیزن ثابت دینِ اسلامس پٮ۪ٹھ۔ اکھ ٲسۍ یہِ دعا منگان کثرت سان، بیٚیہِ بقول حضرت انس بن مالک یہِ دعا، اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ قرآن مجیدن کوٚر یہِ سورہ بقرہ کہِ حوالہٕ یہِ دعا پیش، مگر تتہِ چھُ ربنا، تتہِ چھُ حدیثس منٛز کیٛاہ چھُ؟ اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ اتھ دعاہس چھُ تیوٗت شرف، یہِ گژھِ منگُن کثرت سان۔ امام مسلمن اوٚنمُت کتاب الذکر والدعاء والتوبة والاستغفار کہِ حوالہٕ۔ غالباً چھُ یِہوٚے راوی حضرت انس بن مالک رضی اللہ تعالیٰ۔ بٮ۪مارس گٔے خبرِ محمد رسول اللہ صلی اللہ علیہ۔ پروردگارا، یِم تہِ بیمار تِمن کر شفا، ییٚمہِ مجلس ہٕنٛدٮ۪ن بیمارن کر شفا، یِم سانٮ۪ن گرن منٛز بیمار تِمن کر شفا، یِم ہسپتالن منٛز بیمار تِمن کر شفا۔ آمین۔ تہٕ مولوی صٲبن ووٚن، وفا چھا پیشے دنیا، شفا خانن اندر وۄنۍ کیٛاہ؟ پروردگار، أسۍ چھِ آمٕتۍ چانہِ شفا خانہٕ منٛز شفا ژھانٛڈنہِ۔ اَسہِ چھُنہٕ دُنہِکٮ۪ن شفا خانن پٮ۪ٹھ بھروسہٕ، اَسہِ چھُے بھروسہٕ بس چٲنِس ذاتِ اقدسس پٮ۪ٹھ۔ یتھ سٲرسٕے جماعتس کٔرزِ أنٛدرِمٮ۪ن مرضن أنٛدری شفا۔ آمین۔ بٮ۪مارس گٔے خبرِ، یہِ وٕچھُکھ کۄکر پوٗتۍ ہیوٗ ژَلیومُت، سٮ۪ٹھاہ نحیف گوٚمُت، سٮ۪ٹھاہ ویٖکنیس آمٕژ، سٮ۪ٹھاہ کمزوری آمٕژ۔ فرمووُکھ، ہے، بٮ۪مار تہِ گوٚو پوٚزُے، تہٕ مگر ژےٚ کیٛاہ حالتھا؟ ژےٚ چھُکھ کۄکر پوٗتِس ہیوٗ ژَلیومُت۔ عرض آو کرنہٕ، أمۍ چھُنہٕ حض موٚنگمُت دُعا؟ أمۍ چھُنہ موٚنگمُت؟ أمۍ چھُ ووٚنمُت، پروردگارا، تس کوٹھس یِم خٲمی گٔے، کمزوری گٔے، بشری کمزوری گٔے، بہٕ چھُسے منگان دُعا، تِمن تمام بشری کمزورین ہُنٛد سزا دیٖزِ تس کوٹھس دُنیاہس اندرٕے۔ سبحان اللہ، سبحان اللہ پوٚر رسول اللہ۔ سبحان اللہ۔ پاک تہٕ منزہ چھُ ذاتِ پاکِ حضرت اللہ۔ اے بیمارا، ژٕ کتہِ ہیٚککھ رب العالمین سُنٛد سزا کٔرِتھ برداشت؟ دُعا چھُے گوٚمُت غلط، دُعا چھُے گوٚمُت۔ دُعاہس تہِ گژھِ رہبر آسُن، دُعاہس تہِ گژھِ رہنمٲیی آسٕنۍ۔ دُعا چھُے گوٚمُت۔ دوٚپُن، تیٚلہِ کیٛاہ وَنہٕ؟ فرموس، تیٚلہِ ٲسۍ زِ یِتھ پٲٹھۍ منگان، اللهم آتنا في الدنيا حسنة وفي الآخرة حسنة وقنا عذاب النار۔ یِم ٲسۍ مانن وٲلۍ، یِم ٲسۍ نہٕ سٲنۍ پٲٹھۍ ہڑٕ درم۔ یِم ٲسۍ نہٕ دپان، وۄنۍ یہِ مےٚ کوٚر تہٕ بہٕ کرٕ تی۔ یِمن ییٚلہِ نسخہٕ اوس برونٛہہ کُن واتان، یِم کیٛاہ ٲسۍ ونان؟ سمعنا واطعنا۔ کیٛازِ یِمن اوس پتہ گنجِ حکمت یِم حدیثِ مصطفیٰ۔ ییٚلہِ تہِ فرمانِ مبارک برونٛہہ کُن واتہِ، ژٕ کیٛاہ آسکھ کران؟ دوٚپُن، گنجِ حکمت یِم حدیثِ مصطفیٰ، اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ زیادَے پہم منٛگوس از شفا، کیٛازِ بٮ۪ماریو چھُ نال ووٚلمُت۔ اہلِ دیٖنن سارنٕے أتھۍ منٛز شفا۔ مولوی صٲب دپان چھُم تمنا یہ جگر لیل و نہار، خواب منٛز وٕچھی ہن رسولِ کردگار، خواب منٛز وٕچھی ہن رسولِ کردگار۔ نعتُک انداز چھُ ونان، شاید چھُس ربن کوٚرمُت دعا قبوٗل۔ دپان چھُس، گر وٕچھن یک بار آں بہرِ کرم، گر وٕچھن یک بار آں بہرِ کرم، سرورِ ملک و عرب شاہِ عجم۔ مگر کینٛہہ تمنا درٛام نا بیٚیہِ لول آو، کینٛہہ تمنا درٛام نا بیٚیہِ لول آو۔ یا الٰہی رحمت کی آثار ہاو۔ یُس تہِ دیٖنُک حُکم أسۍ اپناوو، اتھ اندر چھُ ضروٗر دُنیٲیی کامیٲبی تہِ تہٕ اُخروی کامیٲبی تہِ۔ مثال، موضوع تہِ ونہٕ بہٕ۔ مثال، ماہِ رمضان چھُ یِنہٕ وول۔ دپوس، اللهم بلغنا رمضان۔ ونہوس، پروردگارا، اسہِ تھٲیزِ صحتِ کٲمل، اسہِ واتنٲیزِ ماہِ رمضانس تام، اسہِ واتنٲیزِ ماہِ رمضانس تام۔ پتہٕ دیٖزِ اسہِ روزدر روزنُک، پتہٕ کٔرزِ پننہِ دربار سٲنۍ روزدٲری قبوٗل، سٲنۍ سحری، سٲنۍ افطاری کٔرزِ قبوٗل۔ امہِ سۭتۍ کیٛاہ میلہِ اسہِ؟ اسلٲمی پردٕ چھُ بوزُن، امہِ سۭتۍ کیٛاہ میلہِ اسہِ؟ امہِ سۭتۍ میلہِ اسہِ دُنیٲیی نفع تہِ تہٕ اُخروی کامیٲبی تہِ۔ سائنٹیفکلی چھُ ریسرچ، روزدٲری سۭتۍ چھُ ڈائجسٹو سسٹم فعال گژھان۔ لیور، جگر یُس آسان چھُ، جگرس تہِ چھُ اکھ ریسٹ اکھ میلان اور سُہ تہِ چھُ فنکشنیبل بنان نارملی۔ اللہ اکبر۔ یُتُے یوت نہٕ کینٛہہ، یِم زن ہائپر ٹینشنٕکۍ شکار چھِ آسان، یِم زن بی پی پیشنٹ چھِ آسان، تِمن تہِ چھُ اللہ تعالیٰ روزدٲری ہٕنٛدِ برکت شفا یاب کران۔ نوٚو ریسرچ چھُ، یِم زن سکن بٮ۪مار چھِ آسان، یِمن زن أچھن ہٕنٛز کمزوری چھِ آسان، بصارت چھِ بڑان۔ امہِ سۭتۍ چھُ اللہ تعالیٰ چشمن ہُنٛد گاش ہُرراوان روزدٲری سۭتۍ۔ یِمن سکن ڈِزیٖز چھِ آسان، تتھ چھُ شفا دِوان، ییٚلہِ روزدر چھُ روزان مُسلمان۔ میانیو عزیزو، میانیو شفیقو، یُس تہِ أسۍ اسلٲمی حُکم اپناوو، تتھ منٛز چھُ سانہِ خٲطرٕ دُنیٲوی فٲیدٕ تہِ۔ تہٕ وۄنۍ چھُ اسہِ پردٕ کرُن، اسلٲمی پردٕ کرُن۔ کیازِ کرُن؟ اکھ گوٚو کہِ یہِ چھُ حُکم۔ اسہِ چھُ وننہٕ آمُت، مُسلمانس چھنہٕ پنٕنۍ مرضی، نہ چھُ أمِس پنُن ڈریس کوڈ، یہِ چھُ پابند۔ One who submitted your will towards the commands of Almighty Allah. ییٚمۍ پنٕنۍ نفسٲنی خوٲہِشات جُکٲے رب العالمین سٕنٛدٮ۪ن احکاماتن برونٛہہ کنہِ، سُے گوٚو مُسلمان۔ خواتینن چھُ وننہٕ آمُت، المرأة عورة، فإذا خرجت استشرفها الشيطان۔ میانیو اُمت چو کوریو، اُمت چو ماجو، اُمت چو ہمشیرو، تۄہہِ تہٕ میانٮ۪ن کورٮ۪ن متعلق چھُ وننہٕ آمُت، المرأة عورة، خاتوٗن چھِ مُکمل پردٕ، مُکمل۔ أمِس چھُنہٕ کٕہٕنۍ تان یَلہٕ تھاوُن، أمِس چھُنہٕ کٕہٕنۍ باڈی پارٹ یَلہٕ تھاوُن۔ یہِ گژھِ آسُن آلویز مُکمل کَوٲرڈ۔ کیٛازِ؟ فَإِذَا خَرَجَتْ، ییٚلہِ یہِ نیران چھِ پننہِ گرِ، اگر نہٕ یہِ باپردٕ نیرِ، اسْتَشْرَفَهَا الشَّيْطَانُ، أمِس چھُ طاقس منٛز آسان زاگہِ روٗزِتھ ابلیس۔ یہِ کِتھ پٲٹھۍ کرن بہٕ پننہِ اصلہٕ نِش دوٗر؟ أمِس کِتھ پٲٹھۍ کرٕ بہٕ فتنہٕ بپا؟ وۄنۍ ییٚلہِ ژٕ باپردٕ چھکھ نیران، تیٚلہِ چھِ ونان عربی پٲٹھۍ، الفضل ما شهدت به الأعداء، یا الحق ما شهدت به الأعداء۔ حق گوٚو سُہ، ریگارڈ، ریسپیکٹ، ہاینس، آنر گوٚو سُہ، ییٚمِچ گوٲہی غٲر دِن، ییٚمِچ گوٲہی۔ نیولی ریوٲرٹڈ جرمن وُمین، تٔمِس چھُ ناو خولا جکاتا، خولا جکاتا۔ سۄ چھِ ونان، یوٚتام نہٕ مےٚ اسلام اوس فکرِ توٚرمُت۔ اکھ گوٚو کہِ أسۍ چھِ پتہٕ پتہٕ پکان غٲرن، بیٛاکھ گوٚو ییٚلہِ غٲر اسہِ کُن چھُ یِوان۔ اسہِ آیا وننہٕ، تُہۍ پٔکۍزیو نہٕ پتہٕ پتہٕ، تُہۍ بٔنۍزیو نہٕ نقال۔ یہ سر بازار تیرے زلفوں کی نمائش، یہ سر بازار تیرے زلفوں کی نمائش، اے دختر مسلم تجھے زیبا نہیں ہے۔ تجھے مغرب نے دی ہے ایسی آزادی کہ ظاہر میں تو آزادی ہے مگر باطن میں گرفتاری، مگر باطن میں۔ وۄنۍ کیٛاہ گوٚو عزت، وۄنۍ کیٛاہ گوٚو حق، ییٚمِچ گوٲہی کۄم دِن؟ غٲر۔ غٲرو منٛز ٲس اکھ، تٔمِس اوس ناو خولا جکاتا۔ سۄ چھِ وَنان، یوٚتام بہٕ اسلٲمی پردٕ ٲسٕس کرنٕے، تۄہہِ چھو پتہ میٲنۍ حالت کیٛاہ ٲس؟ میٲنۍ حالت ٲس، بہٕ ٲسٕس دُنیاہَس دِوان دعوت۔ If you want me, you can use me easily. If you want to, you can use me easily. خولا جکاتا چھِ ونان، بہٕ ٲسٕس دُنیاہَس ونان، اسلٲمی لباس لاگنہٕ برونٛٹھ، اسلٲمی پردٕ کرنہٕ، اسلٲمی لباس سۭتۍ پنُن پان ملبوس کرنہٕ برونٛٹھ ٲسٕس بہٕ دُنیاہَس دِوان دعوت۔ ییٚلہِ بہٕ ہاف کٹ ٲسٕس لاگان، ییٚلہِ بہٕ سکٲرٹ ٲسٕس لاگان، ییٚلہِ بہٕ انکوٲرڈ ٲسٕس آسان، ییٚلہِ بہٕ پنُن پان ٲسٕس کران تہذیب و تمدنس منٛز غٲرن سۭتۍ پیش، تمہِ ساتہٕ کیٛاہ ٲسٕس بہٕ ونان لُکن؟ ہرگاہ تۄہہِ میٲنۍ چھو ضروٗرت، تُہۍ ہیٚکِو آسٲنی سان میون استعمال۔ تُہۍ ہیٚکِو آسٲنی سان میون استعمال۔ بہٕ ٲسٕس دِوان یہِ پریکٹیکلی لُکن دعوت پننہِ کمہِ ڈریس کوڈ سۭتۍ، پننہِ کمہِ امہِ لباس سۭتۍ، پننہِ کمہِ امہِ ایکٹیویٹی سۭتۍ، پننہِ کمہِ امہِ پکنہٕ سۭتۍ۔ مگر ییٚمہِ ساتہٕ مےٚ اسلٲمی لباس لوگ، I feel herself motivated, protective and always safe and sound. گوٚبرۍ میٲنۍ تھاوان یاد، تُہۍ چھِو پٔرمٕتۍ لیکھمٕتۍ۔ مگر ییٚلہِ مےٚ اسلٲمی لباس لوگ، اکھ بنییس بہٕ موٹیویٹ، مےٚ گوس مطمئن، بیٚیہِ لوٚب مےٚ پنُن پان محفوظ، بیٚیہِ لوٚب مےٚ پنُن پان ہمیشہِ سیف گارڈ۔ کیازِ؟ مےٚ ییٚمہِ ساتہٕ سورُے جسم گوٚو بند اسلٲمی ہدایاتو مطابق، بہٕ اوسُس پننِس پانس اندر لبان ڈیڈیکیشن، موٹیویشن، پروٹیکشن۔ بہٕ اوسُس پننِس پانس منٛز لبان سیفٹی، بہٕ اوسُس پننِس پانس منٛز لبان مضبوٗطی۔ مگر از سانہِ کورِ دیٖنہٕ نِش بیدار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ شاید چھُ خالدنٕے ووٚنمُت۔ سانہِ کورِ دیٖنہٕ نِش بیدار گٔے، واے تِم اتھ مغربس پتہٕ یار گٔے۔ تِمو کیٛاہ کوٚر؟ آیہِ یِم فیشن تِمن لولا بروٗک، شرع کٮ۪ن حُکمن دِوان پوزار گٔے۔ پتہٕ چھِ دعوت دِوان۔ دَپان چھِکھ، نعت پرنٕچ، نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے۔ نعت پرنٕچ خلوتس منٛز چھکھ نہٕ لے، مگر ننگہٕ ناچن برونٛٹھٕ کنۍ اظہار گٔے۔ کورِنٕے پٮ۪ٹھ کوٗت بوٚڑ احسان خالدا، کورِنٕے پٮ۪ٹھ کوٗت بوٚڑ احسان خالدا، سُے مُٹھُکھ تٔے ما شُکر گُزار گٔے۔ مگر از بنو شُکر گُزار، بنوا؟ دٔپِو انشاءاللہ۔ کیازِ قرآنن ووٚن، یا ایھا النبی، اے میانہِ بڑِ پیغمبر صلی اللہ علیہ وسلم، قل لأزواجک، ؤنِو پننٮ۪ن گرٕ واجنٮ۪ن، اُمت چٮ۪ن ماجن۔ اُمت چہِ ماجہِ آسہٕ 12، کاہ آسہٕ آزاد، اکھ ٲس کنیز، ییٚمِس ناو اوس ماریا قبطیہ۔ کیٛاہ اوسُس ناو؟ ماریا قبطیہ رضی اللہ تعالیٰ عنہا۔ گۄڈنِچ موج ٲس خدیجہ رضی اللہ تعالیٰ عنہا۔ دوٚیِم موج آیہِ نکاحن منٛز سودہ رضی اللہ تعالیٰ عنہا۔ ترٛیٚیِم موج آیہِ عائشہ رضی اللہ تعالیٰ عنہا۔ ژوٗرِم موج آیہِ حفصہ رضی اللہ تعالیٰ عنہا۔ پوٗنٛژِم موج آیہِ زینب بنت خزیمہ رضی اللہ تعالیٰ عنہا۔ شیٚیِم موج آیہِ زینب بنت جحش رضی اللہ تعالیٰ عنہا۔ سٔتِم موج آیہِ جویرہ رضی اللہ تعالیٰ عنہا۔ ٲٹھِم موج آیہِ ریحانہ رضی اللہ تعالیٰ عنہا۔ نٔیِم موج آیہِ صفیہ بنت حیی رضی اللہ تعالیٰ عنہا۔ دٔہِم موج آیہِ رملہ بنت ابو سفیان رضی اللہ تعالیٰ عنہا۔ کٔہِم آیہِ ماریا رضی اللہ تعالیٰ عنہا۔ بٔہِم آیہِ میمونہ رضی اللہ تعالیٰ عنہا۔ میانیو ماجو، پننٮ۪ن ماجن ہُنٛد ناو کٔرزیو یاد۔ میانیو کوریو، پننٮ۪ن ماجن ہُنٛد ناو کٔرزیو یاد۔ میانیو ہمشیرو، میانیو گوٚبرو، میانیو بُزرگو، یِمن ماجن ہُنٛد ناو کٔرزیو یاد، یِمن ماجن متعلق ربن کوٚر حُکم۔ فرماوان فاروق اعظم، سٲری پٔرِو رضی اللہ تعالیٰ۔ فرماوان، وافقت ربی بثلاث۔ علماء چھِ لیکھان، 13 یا 17 مواقع چھِ تِم۔ پرٛٮ۪تھ کُنہِ اُمت منٛز چھُ گُزران کانٛہہ نتہٕ کانٛہہ محدث، اکھ گوٚو محدث، حدیث جاننے والا، حدیث پہ کام کرنے والا، حدیث کے بارے میں ڈیپتھ رکھنے والا، ییٚمِس أسۍ ونان چھِ محدث۔ بیٛاکھ گوٚو محدث، ییٚمِس الہام چھُ سپدان، ییٚمہِ سٕنٛزِ رایہِ سۭتۍ رۄب سٕنٛز راے چھِ رلان۔ فرماوکھ، یہِ چھُ پرٛٮ۪تھ کُنہِ اُمت منٛز اکھ اکھ۔ میٲنِس اُمتس منٛز ییٚمہِ سٕنٛز راے رۄب سٕنٛزِ رایہِ سۭتۍ ٲس رلان، سُہ چھُ فاروق اعظم رضی اللہ تعالیٰ۔ سُہ چھُ فرماوان، وافقت ربی بثلاث، رۄبن کٔر ییٚمہِ حدیث کہِ حوالہٕ، بخاری مسلم کہِ حوالہٕ، رۄبن کٔر مےٚ سۭتۍ موافقت، رۄبن کٔر مےٚ سۭتۍ موافقت ترٛٮ۪ن چیٖزن منٛز۔ کٔژن چیٖزن منٛز؟ ترٛےٚ ونہٕ نہٕ بہٕ، اتھ منٛز ونہٕ بہٕ تۄہہِ مختصر، یُس میٲنِس موضوعس سۭتۍ چھُ رِلیٹڈ۔ فرمان، بٕے گوس اکہِ دۄہ در خدمت محمد رسول اللہ صلی اللہ علیہ وسلم۔ تُہۍ کٔرتو حکم مسلمان خواتینن، پننٮ۪ن گرٕ واجنٮ۪ن تہٕ سانٮ۪ن ماجن تہٕ پننٮ۪ن کورٮ۪ن، دٔپتوہکھ پردٕ کٔرِو، دٔپتوہکھ پردٕ کٔرِو۔ وُنہِ اوس نہٕ پردُک حکم نازل گوٚمُت کینٛہہ۔ فرماوان، مےٚ کُن ؤتھۍ، فرمووُکھ، عمر، چٲنۍ راے چھِ صحیح، چٲنۍ راے چھِ۔ یِتھ پٲٹھۍ نا تٔمۍ دِژاو بیٚیِس جایہِ اِشارن کرٕ بہٕ۔ تٔمۍ ونیاو کہِ یۄس کٔنۍ خوازٕ بدل کٔر استعمال خلیل الرحمان ابراہیم علیٰ نبینا علیہ الصلوۃ، یۄس کٔنۍ پانے ٲس تیٖژاہ تھزان، یوٗتاہ خانہ کعبس دیوار تھدان اوس، یتھ پٮ۪ٹھ روزِ تعمیٖر کوٚر کعبۃ اللہُک حضرت ابراہیم علیٰ نبینا علیہ الصلوۃ والسلام۔ ییٚلہِ نہ دۄیو مٲلۍ پوٚتُر تعمیٖر کوٚرُکھ، دٔسِل اوس ابراہیم علیہ الصلوۃ، مٔزوٗرۍ کٔمۍ کٔر؟ اسماعیل علیٰ نبینا علیہ الصلوۃ۔ ییٚلہِ نہ رۄب کران پانہٕ بیان، وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ۔ ییٚلہِ کعبۃ اللہٕکۍ دیوار ٲسۍ بُلند کران زٕ مٲلۍ پٔتھٕر، مٲلِس اوس ناو ابراہیم، نیٚچوِس اوس ناو اسماعیل علیہ الصلوۃ والسلام۔ پتہٕ ٲسۍ دۄشوے مٲلۍ پٔتھٕر کران دُعا۔ وَإِذْ يَرْفَعُ إِبْرَاهِيمُ الْقَوَاعِدَ مِنَ الْبَيْتِ وَإِسْمَاعِيلُ رَبَّنَا تَقَبَّلْ مِنَّا إِنَّكَ أَنْتَ السَّمِيعُ الْعَلِيمُ۔ وۄنۍ ییٚلہِ فاروق اعظمن اوٚن ایمان رضی اللہ تعالیٰ عنہ، أمۍ ووٚن، چھُنا صلاح یہِ مقام ابراہیم یُس سانہِ خٲطرٕ آو مقرر کرنہٕ، اتھ لرِ پرو نماز رکٲژ جورا۔ کیٛاہ پرو؟ نماز رکٲژ جورا۔ یِم چھِ مشورٕ دِوان زٔمیٖنس پٮ۪ٹھ کٔمِس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ رسول اللہ صلی اللہ علیہ وسلم چھِس فرماوان، پیغمبر چھُ آسان مامور من اللہ، پیغمبر چھُ آسان من جانب اللہ، پیغمبر چھُنہٕ رۄب سٕنٛدِ اجازتہٕ بغٲر کانٛہہ کٲم کران، رۄب سٕنٛدِ اذنہٕ بغٲر کانٛہہ کٲم۔ چون مشورٕ چھُ ظٲہِرن رُت، مگر بہٕ ہٮ۪کہٕ نہٕ پانے کانٛہہ نماز بنٲیِتھ۔ تھوڑا کٔرۍزیو غور تُہۍ۔ اگر اتھ پٮ۪ٹھ غور کرِ، واریاہن مسٲیلن چھُ یہِ حل۔ یِتھ پٲٹھۍ از چھِ پانے کینٛہہ لُکھ نماز بناوان، درود بناوان، ذکر بناوان، بناوان چھا؟ بناوان چھِ پانے۔ تتھ چھا میلان ثبوت؟ واللہ اعلم، واللہ۔ مگر چھا اجازت؟ نہ، نہ، اجازت چھنہٕ۔ یہِ چھُ مشورٕ دِنہٕ وول فاروق اعظم رضی اللہ تعالیٰ۔ بوزن وول کُس چھُ؟ محمد رسول اللہ۔ وٕچھِو دیٖن کتھ چھُ ونان، وٕچھِو فکر کتھ چھُ ونان، وٕچھِو اعتقاد کتھ چھُ ونان۔ فرموس، چٲنۍ راے چھِ بڑٕ عظیٖم راے، مگر بہٕ ہٮ۪کہٕ نہٕ توٚتام یہِ نافذ کٔرِتھ، یوٚتام نہٕ حکم کرِ، اجازت دی ذاتِ پاکہِ حضرت اللہ۔ یِم چھِ مشورے کران جبریل، واتخذوا من مقام ابراہیم مصلیٰ۔ یہِ فاروق اعظم چھُ مشورٕ دِوان رضی اللہ تعالیٰ عنہ۔ یہِ مشورٕ چھُ عرش وٲلِس تہِ پسند یا رسول اللہ صلی اللہ علیہ۔ یہِ مشورٕ چھُ پسند کران پروردگار۔ رٔٹِو حض أزکہِ بعد مقام ابراہیمس لرِ زٕ زٕ رکٲژ نماز، یا رسول اللہ صلی اللہ علیہ وسلم۔ یِہوٚے چھُ یِوان پردس متعلق تہِ۔ مےٚ نہ حض گژھان برداشت۔ یُس با غٲرت آسہِ، تٔمِس گژھِ نہٕ مُسلمان کورِ ہُنٛد بے پردٕ نٮ۪بر نیرُن برداشت۔ اسلٲمی غٲرتس چھِ پنُن اکھ خوٗبصوٗرتی اکھ، پنُن اکھ خیال اکھ، پنُن اکھ رٕژر اکھ، پنٕنۍ اکھ پہچان اکھ۔ یُس تہِ تۄہہِ منٛز با غٲرت آسہِ، یُس تہِ تۄہہِ منٛز با ادب آسہِ، تٔمِس گژھِ نہٕ برداشت۔ أسۍ چھِ سٲری الحمدللہ دعویٰ دار، أسۍ ہسا چھِ مُسلمان، مگر یُس پریکٹیکلی مُسلمان آسہِ، تٔمِس گژھِ نہٕ پننہِ کورِ ہُنٛد بے پردٕ آسُن پسند کینٛہہ۔ فاروق اعظمس گوٚو نہٕ یہِ برداشت۔ اڑٮ۪ن رٮ۪وایتن اندر چھُ آمُت، یِمو 12 ماجو منٛز درٛاے اکھ موج قضایہِ حاجت خٲطرٕ بستی نٮ۪بر، قضایہِ حاجت خٲطرٕ بستی۔ ابھی پردے کا حکم نازل نہیں ہوا تھا، اس نے اپنے آپ کو چھپانا چاہا، پوشیدہ رکھنا چاہا، لیکن فاروق اعظمن دِژ زورٕ کرٛٮ۪کھ۔ میں نے آپ کو پہچانا، کتنا بھی آپ اپنے آپ کو بچا کے رکھیں، لیکن میں نے آپ کو پہچانا۔ مےٚ پرٛزنٲوٕکھ۔ علماء چھِ ونان فاروق اعظمس اوس اتھ منٛز مقصد، اللہ تعالیٰ سُنٛد غٲرت یِیہِ غیرتس منٛز بیٚیہِ، اللہ تعالیٰ انہِ پردُک حکم امت محمد صلی اللہ علیہ وسلمس پٮ۪ٹھ۔ اللہ اکبر۔ فاروق، چٲنۍ راے چھِ اعلیٰ۔ تُہۍ چھِو یژھان کہِ مُسلمان خواتین گژھن کُنہِ تہِ صوٗرتس اندر داغدار گژھنہِ کینٛہہ، کمزور گژھنہِ کینٛہہ، یِمن سۭتۍ گژھِ نہٕ کُنہِ قٕسمُک تکلیفُک معاملہٕ واتُن، کُنہِ قٕسمُک کانٛہہ نۄقصانُک معاملہٕ واتُن۔ یہِ چھُ صحیح تُہُنٛد مشورٕ، مگر بہٕ چھُس پیغمبر صلی اللہ علیہ، اور پیغمبر چھُنہٕ پانہٕ کانٛہہ تہِ حکم نافذ کران یوٚت تام نہٕ اجازت دی ذاتِ پاکہِ حضرت اللہ۔ فاروق اعظم چھُ زمینس پٮ۪ٹھ ونان تہٕ ربن سوٗز جبریل، یا ایھا النبی قل لازواجک۔ یہِ فاروق اعظم چھُ ونان، یہِ راے چھے پسند پروردگارس، یہِ راے چھے پسند ذاتِ پاکہِ حضرت اللہ۔ یا ایھا النبی قل لازواجک وبناتک، نہ صرف پننٮ۪ن گرٕ واجنٮ۪ن، پننٮ۪ن کورٮ۪ن تہِ دیٖزیو حکم یا رسول اللہ صلی اللہ۔ یِم ژور آسہٕ۔ یِم کٔژ آسہٕ؟ گۄڈٕنِچ ٲس زینب رضی اللہ تعالیٰ عنہا، دوٚیِم ٲس رقیہ رضی اللہ تعالیٰ عنہا، ترٛیٚیِم ٲس اُم کلثوم رضی اللہ تعالیٰ عنہا، ژوٗرِم ٲس فاطمہ رضی اللہ تعالیٰ عنہا۔ فرماوان چھِس، یا ایھا النبی قل لازواجک، ؤنِو حض پننٮ۪ن گرٕ واجنٮ۪ن گۄڈٕنٮ۪تھ، وبناتک، بیٚیہِ ؤنِو پننٮ۪ن کورٮ۪ن، ونساء المؤمنین، بیٚیہِ ؤنِو تمام مومنن ہٕنٛزن خواتیٖنن، مومنن ہٕنٛزن۔ تِم کیٛاہ کرِ؟ یدنین علیہن من جلابیبہن۔ ییٚلہِ تِم نٮ۪بر آسن نیران، ییٚلہِ تِم أنٛدرٕ کنہِ آسن آسان، ییٚلہِ تِم پنُن پان آسن پیش کران، یِمن ؤنۍزیو، رۄب چھُ پسند کران تۄہہِ نِش۔ تُہۍ گٔژھِو کلہٕ پٮ۪ٹھ ترٛاوٕنۍ اکھ ژادر اکھ، سۄ گژھِ تیٖژاہ بٔڑ آسٕنۍ، تمہِ ژادرِ سۭتۍ گژھِ تُہُنٛد سورُے جسم یُن ڈانپنہٕ۔ اے مُسلمان خواتیٖنو، جسم گژھِ نہٕ کُنہِ صوٗرتس اندر پنٕنۍ چڑٲے کرٕنۍ پیش، پنُن اتار تہٕ چڑاو کرٕنۍ پیش، پنٕنۍ نشیب و فراز کرُن پیش۔ جسم گژھِ مکمل بند گژھُن۔ ییٚمہِ ساتہٕ تُہۍ تتھ ژادرِ منٛز پنُن پان کٔرِو، تمہِ سۭتۍ گژھِ کلہٕ تہِ بند گژھُن، تمہِ سۭتۍ گژھن باقٕے اعضا تہِ بند گژھٕنۍ۔ تُہۍ گٔژھِو نہٕ کُنہِ صوٗرتس اندر دِنۍ امہِ ژادرِ نٮ۪بر پنٕنۍ ذات پیش کٔرِتھ۔ ذلك أدنى أن يعرفن، تاکہِ دوٗرے گژھِ پہچان۔ یہِ چھِ نیک بخت خاتوٗن، یہِ چھِ باپردٕ خاتوٗن، یہِ چھِ مُسلمان خاتوٗن، یہِ چھِ بااخلاق خاتوٗن، یہِ چھِ باحیا خاتوٗن، یہِ چھِ باشرم خاتوٗن، یہِ چھِ باشرم کوٗر، یہِ چھِ بااخلاق کوٗر۔ ذلك أدنى أن يعرفن۔ تُہۍ دیٖزیو پنٕنۍ آیڈنٹٹی پیش کٔرِتھ، تُہۍ دیٖزیو پنٕنۍ پہچان پیش کٔرِتھ، تُہۍ دیٖزیو پنُن معاملہٕ الگ تہٕ تھلگ پیش کٔرِتھ۔ مُسلمان چھُے الگ، مُسلمانس گژھِ نہٕ بیٚیہِ سٕنٛز نقٲلی آسٕنۍ، أمِس چھِ پنٕنۍ اکھ پہچان اکھ۔ امہِ پتہٕ رۄب فرماوان، فلا يؤذين۔ ییٚلہِ تُہۍ یہِ کٔرِو، تۄہہِ چھُ وعدٕ کرُن رۄب۔ مےٚ ووٚن وُنۍ دُنیٲوی فٲیدٕ تہِ تہٕ اُخروی فٲیدٕ تہِ۔ دُنیٲوی فٲیدٕ کیٛاہ چھُ؟ فلا يؤذين، تۄہہِ ہیٚکہِ نہٕ تیٚلہِ دُنیٲوی تکلیف وٲتِتھ۔ اگر کٲنٛسہِ کیوٚم آسہِ تہِ دٮ۪ماغس اندر، اگر کٲنٛسہِ غلط خیال آسہِ تہِ دٮ۪ماغس اندر، ییٚلہِ تُہۍ باپردٕ ٲسِو، تٔمۍ سُنٛد یہِ تکلیف ہیٚکہِ نہٕ تۄہہِ تام حملہٕ کٔرِتھ، تۄہہِ تام حملہٕ کٔرِتھ کینٛہہ۔ وكان الله غفورا رحيما۔ بیٚیہِ تہِ بوٗزِو، اگر وُنیُک تام گوٚمُت چھُ غیر ارٲدی طور، قصدن نہٕ کینٛہہ، کورِ تھاوَن یاد، قصدن نہٕ کینٛہہ، اگر تُہۍ نان انٹینشنلی، اگر تُہۍ غیر ارٲدی طور وُنیُک تام گوٚمُت تہِ چھُ کینٛہہ، مگر وۄنۍ کیٛاہ چھُ؟ وكان الله غفورا رحيما۔ پٔتمِس کَرِوٕ درگُزر ذاتِ پاکِ حضرت اللہ جل شانہ۔ تُہۍ کیٛاہ کٔرِو کٲم؟ أزکہِ بعد کٔرِو تُہۍ بجہِ ژادرِ اندر پنُن پان چھُپِتھ پیش۔ کیٛازِ کٔرِو چھُپِتھ پیش؟ یہِ ہسا چھُ تُہنٛدِ خٲطرٕ تُہنٛز سیفٹی، یہِ ہسا چھُ تُہنٛز پروٹیکشن، یہِ ہسا چھُ تُہنٛز حفاظت۔ اتھ اندر ہسا چھُ تۄہہِ وعدٕ کران رۄب، فلا يؤذين، ذلك أدنى أن يعرفن۔ تُہۍ دِیِو پنٕنۍ پہچان پیش کٔرِتھ، فلا يؤذين، تۄہہِ ہیٚکہِ نہٕ تکلیف وٲتِتھ۔ پتہٕ اگر گوٚمُت چھُ کینٛہہ، وكان الله غفورا رحيما۔ نمبر 1۔ نمبر 2 تھٲیزیو یاد، وأقرب ما تكون من رحمة ربها۔ سٲنۍ کوٗر، سٲنۍ ہمشیر تہٕ سٲنۍ موج چھِ آسان توٚتتھ تام رۄب سٕنٛدِس رحمتس قریب۔ کورِ تھاوَن یاد، وأقرب ما تكون من رحمة ربها۔ سٲنۍ کوٗر چھِ آسان توٚتتھ تام رۄب سٕنٛدِس رحمتس قریب۔ وهي في قعر بيتها، وهي في قعر بيتها۔ یوٚت تام سٲنۍ کوٗر، سٲنۍ موج چھِ آسان پننِس گرس اندر تشریف فرما، پننِس گرس اندر۔ قرآن مجید کیٛاہ کران سورہ احزابس اندر پیش؟ وقرن في بيوتكن۔ تُہۍ ٲسۍزیو لٲزم دِوان پنُن پان پننِس گرس اندر قرارس منٛز پیش کٔرِتھ۔ تُہۍ ٲسۍزیو نہٕ بلا ضروٗرت گرِ نٮ۪بر نیران۔ تُہۍ ٲسۍزیو نہٕ بلا ضروٗرت سڑکن پٮ۪ٹھ پنُن پان پیش کران، بازرس اندر پنُن پان پیش کران۔ تُہۍ ٲسۍزیو نہٕ بلا ضروٗرت اختلاط پیش کران۔ وقرن في بيوتكن، تُہۍ ٲسۍزیو پنُن قرار دِوان پیش کٔرِتھ مُسلمان کوریو پننِس گرس اندر۔ وۄنۍ ییٚلہِ تۄہہِ بوقتِ ضروٗرت پیٚیہِ گرِ نیرُن، کِتھ پٲٹھۍ نیرِو؟ ولا تبرجن تبرج الجاهلية الأولى۔ یُتھ نہٕ سجکہِ ٲسِو، یُتھ نہٕ زیب و زینت ٲسِو پیش کران، یُتھ نہٕ پنُن پان ٲسِو شیٖرِتھ تہٕ پوٗرِتھ پیش کران۔ ییٚلہِ نٮ۪بر ٲسِو نیران، اِوٕن دو کہِ اگر مسجد منٛز آسہِ یُن، یاد تھٲیزیو، ابو ہریرہ چھُ وتہِ پٮ۪ٹھ رضی اللہ تعالیٰ، أمِس پیٚیہِ أکِس مُسلمان خاتوٗنہِ کُن نظر۔ یہِ چھَنہٕ درٛامٕژ نہ نِشاط، نہ شالمٲر، نہ سۄنہٕ مرگ، نہ کۄکرناگ، نہ پہلگام۔ یہِ کوٚت چھِ درٛامٕژ؟ مسجد کُن۔ کوٚت چھِ درٛامٕژ؟ یتھ متعلق وننہٕ چھُ آمُت، ہرگاہ تۄہہِ یِم اجازت منٛگن، مسجد منٛز یِنس، لم تمنعوها، تُہۍ ہیٚکِو نہٕ پننٮ۪ن خواتیٖنن مسجد منٛز یِنس انکار کٔرِتھ۔ فاروق اعظمن ہیوٚک نہٕ پننہِ گرٕ واجنہِ کٔرِتھ، ییٚمہِ سٕنٛز تۄہہِ عظمت وۄنۍ بوٗزوٕ۔ تٔمۍ ہیوٚک نہٕ کٔرِتھ۔ کٔمِس؟ پننہِ گرٕ واجنہِ۔ پننہِ۔ أمۍ سُنٛد زُر گیاو۔ تٔمِس اوس ناو بلال۔ کیٛاہ اوسُس ناو؟ أمۍ سُنٛد زُر عبداللہ ابن عمر، سٲری پٔرِو، رضی اللہ۔ أمۍ سُنٛد نیٚچوٗ گیاو بلال۔ اس نے مسلمان خواتین کو مسجد سے روکنے میں اپنے آپ کو بہت بہادرانہ کردار میں پیش کیا۔ کسی بھی صورت میں میں مسلمان خواتین کو مسجد تک جانے کی اجازت نہیں دوں گا۔ یہِ کوٚر بلالن۔ عبداللہ چھُس بوزان، یہِ گوٚو فاروق اعظم سُنٛد فرزند رضی اللہ تعالیٰ۔ فرمونس، مہ کر یوٗتاہ تیزر، حدیث چھُنہٕ دِوان امیُک اجازت۔ ییٚلہِ یِم اجازت منٛگن، ییٚلہِ مسجدن منٛز گُنجٲیش آسہِ، پردٕ آسہِ، اگر یِم اجازت منٛگن، تُہۍ ہیٚکِہوکھ نہٕ یِم رُکٲیِتھ۔ مگر بلالن دوٚپ، بہٕ رُکاوکھ کموٹ میں، کچھ بھی ہو جائے، بہٕ دِمہٕ نہٕ یِمن مسجد منٛز اجازت گژھنس۔ یہِ کُس چھُس بوزان؟ عبداللہ۔ عبداللہ کٔمۍ سُنٛد نیٚچوٗ گوٚو؟ فاروق اعظم سُنٛد رضی اللہ تعالیٰ۔ فرمٲوِن، بہٕ چھُس یورٕ حدیث ونان، ژٕ چھُکھ اورٕ پنٕنۍ راے ونان۔ گوٚبرۍ تھاوان یاد۔ بہٕ چھُس یورٕ حدیث ونان، حدیث چھُ فرمومُت رسول اللہ، لم تمنعوها، تُہۍ ہیٚکِو نہٕ یِمن منع کٔرِتھ۔ ژٕ چھُکھ اورٕ روزان اَڈَمنٹ، ژٕ چھُکھ اورٕ روزان پننِس پانس منٛز سٮ۪ٹھاہ بہادُر۔ یاد تھاو، وۄنۍ کرِ مول نیٚچوِس متعلق فٲصلہٕ۔ یوٚتتھ تام زِندٕ چھُ مول، توٚتتھ تام کرِ نہٕ نیٚچوِس سۭتۍ کلامٕے زانٛہہ۔ کلام کیازِ کرنہٕ؟ ژٕ بنیوکھ رکاوٹ حدیث رسول صلی اللہ علیہ وسلم۔ حدیثس مقابل چھنہٕ چلان پنٕنۍ راے، حدیثس مقابل چھُنہٕ چلان پنُن گفتار، حدیثس مقابل چھُنہٕ چلان پنُن رفتار، حدیثس مقابل چھُنہٕ چلان قال فلان، قال فلان، قال فلان۔ ابو ہریرہ چھُ وٕچھان أکِس خاتوٗنہِ مسجد منٛز یِوان۔ فرماوان چھِس، "ژٕ کوٚت درٛاکھ؟" "مسجد منٛز۔" مگر أمۍ اوس مُشُک موٚلمُت۔ کیٛاہ اوسُن موٚلمُت؟ مُشُک۔ فرماوان چھِس، "ژےٚ چھُتھ بوٗزمُت حدیث؟" فرمو رسول اللہ صلی اللہ علیہ وسلم، یۄس خاتوٗن مسجد نیرِ، مُشُک مَلہِ، اِنٹٮ۪نشن آسٮ۪س، مُشُک تُلن وۄپر میون، خیال آسٮ۪س یہِ مُشُک واتہِ غٲرن تام، أمۍ سُنٛد رکوع تہٕ سجدے چھُنہٕ توٚت تام قبوٗل کران پروردگار، یوٚت تام نہٕ یہِ واپس گژھِ، غسل کرِ، پنُن مُشُک کرِ گۄڈٕ ضایع، ادٕ یی مسجد منٛز، ادٕ کرٮ۪س نماز قبوٗل پروردگار۔ ادٕ کرٮ۪س نماز قبوٗل ذاتِ پاکِ حضرت اللہ۔ وقرن فی بیوتکن۔ اے مسلمان خواتینو، تُہۍ ٲسۍزیو پنُن قرار تھاوان پننٮ۪ن گرن منٛز۔ وۄنۍ ییٚلہِ تۄہہِ بوقتِ ضروٗرت پیٚیہِ نٮ۪بر نیرُن، کِتھ پٲٹھۍ نیٖرِو؟ ولا تبرجن تبرج الجاہلیۃ الاولیٰ۔ یُتھ نہٕ نٮ۪بر ٲسِو نیران تمہِ پرٛانہِ جاہلیت کہِ طریٖقہٕ سان۔ کیازِ حدیث تھٲیزیو یاد، سنن نسائی کہِ حوالہٕ، ایما امرأة استعطرت فخرجت علی القوم لیجدوا من ریحها فہی کذا وکذا فہی زانیہ۔ گوٚبرۍ تھاوان یاد، میانہِ ہمشیر تھاوان یاد، میانہِ کورِ تھاوان یاد۔ اللہ تعالیٰ ؤلنو تۄہہِ حیہُک لباس، شرمدٲری ہُنٛد لباس، تُہنٛدِس عزتس کٔرِن دِن دُگنی رات چُگنی ترقی عطا۔ مگر یۄس خاتوٗن گرِ درٛاے، شش بوزنو محمد رسول اللہ صلی اللہ علیہ وسلم، استعطرت، أمۍ چھِ عطر مٔنٛجمٕژ، أمۍ چھُ مُشُک موٚلمُت۔ فخرجت علی القوم، پتہٕ گُزرے کُنہِ قومہٕ کِنۍ، کُنہِ جمٲژ کِنۍ۔ لِیَجِدُوا مِن رِیحِہا۔ غرض چھُس یِم اپٲرۍ پکن وٲلۍ، یپٲرۍ بہٕ پکہٕ، یِم اپٲرۍ پکن وٲلۍ، یپٲرۍ بہٕ گُزرٕ، یِم اپٲرۍ بیہن وٲلۍ، یِم تُلن میانہِ مُشکُک مزٕ۔ فرمووُکھ، فَہِیَ کَذا وَکَذا، سۄ چھو ہُس تہٕ یِژھ، فَہِیَ زَانِیَةٌ، سۄ چھو بدکار۔ سۄ چھو بدکار در دربارِ حضرت اللہ۔ میانیو ماجو، میانیو کوریو، میانیو ہمشیرو، دۄہا بنیو اُمِ سلمہ سٕنٛدِس حجرس منٛز چھُ آرامِ مبارک ترٲوِتھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یہِ کس موج گٔے؟ أمۍ سُنٛد گۄڈٕنیُک خاوند اوس ابو سلمہ۔ کُس اوس؟ تاریخ چھِ ونان سُہ اوس کٔہِمٕے مُسلمان۔ کٔژِم مُسلمان؟ کٔہِم مُسلمان۔ سُہ گُزریو اُحدٕ کِس موقعس پٮ۪ٹھ۔ یہِ موج چھِ ونان، مےٚ باسیو آسمان پیوٚو زٔمیٖنس پٮ۪ٹھ، وۄنۍ میلہِ نہٕ مےٚ یُتھ خاوند یُتھ مےٚ اوس ابو۔ مگر مےٚ پٔرۍ زٕ دُعا ییٚلہِ مےٚ خاوند گُزریو۔ گۄڈٕنیُک دُعا، انا للہ و انا الیہ راجعون۔ دوٚیِم دُعا، اللہم اجرنی فی مصیبتی واخلف لی خیرا منہ۔ یِم زٕ دُعا پٔرۍ مےٚ، کیازِ یِم زٕ دُعا ٲسٕس بہٕ ہیٚچھنٲومٕژ محمد رسول اللہ صلی اللہ علیہ وسلم۔ مےٚ ووٚن وُنۍ، تُہۍ تھٲیزیو یاد، بہٕ چھُس رِپیٖٹ کران امہِ موٗجوٗب تاکہِ تۄہہِ پیٚیہِ یاد۔ ییٚلہِ تہِ أسۍ اسلٲمی حُکمس پٮ۪ٹھ عمل پیرا سپدو، سون دُنیا تہِ چھُ آباد، سون آخرت تہِ چھُ آباد۔ دُنیٲوی نفع تہِ کرِ پروردگار عطا، اُخروی کامیٲبی تہِ کرِ پروردگار عطا۔ مےٚ گُزریو خاندار ابو سلمہ۔ مےٚ دوٚپ، وۄنۍ میلہِ نہٕ مےٚ یُتھ دوٚیِم کانٛہہ خاوند، یُتھ شفیق، یُتھ رفیق، یُتھ غمخوار۔ مگر مےٚ پٔرۍ یِم زٕ دُعا، یِم بہٕ ہیٚچھنٲومٕژ ٲسٕس محمد رسول اللہ صلی اللہ علیہ۔ سانٮ۪ن ماجن چھِنہٕ پلو ژٹنی امہِ ساتہٕ پوشان، تِم چھِ پلو ژٹان، پننِس بٕتھِس چوب دِوان، پنُن مس کڑان، بارو دِوان، یتھ زن منع کوٚر اسلامن۔ دوٚپُن، اگر اتھ حالتس اندر گُزرے کانٛہہ، أمِس گُزریو کانٛہہ رشتہٕ دار، أمۍ کوٚر امہِ ساتہٕ بے صبری منٛز پنُن پان پیش، أمۍ کوٚر نوحہ خوٲنی منٛز، چھِ اتھ ونان شرعی اصطلاحس منٛز، پنُن پان پیش۔ اگر یہِ توبہٕ بغٲر گُزرے، اگر وۄنۍ گوٚمُت چھُ وُنیُک تام، أمۍ ژٔٹۍ امہِ ساتہٕ پلو، پردُک روٗد نہٕ خیال، ڈُپٹُک روٗد نہٕ خیال، امہِ ژادرِ ہُنٛد روٗد نہٕ خیال، امہِ پھٮ۪رنُک تہٕ پۄشاکُک روٗد نہٕ خیال۔ فرمووُکھ، اگر یہِ توبہٕ بغٲر گُزرے، أمِس لاگہِ میدانِ محشرس منٛز تارکولُک لباس پروردگار۔ تارکولُک لباس، یُس أمِس کھشُر تُلہِ، یُس نہٕ أمِس کھشُر پتہٕ ژلہِ زانٛہہ، یُس نہٕ أمِس کشُن پتہٕ ژلہِ زانٛہہ۔ أمۍ پٔرۍ یِمے زٕ دُعا۔ عدت گُزرے، بہٕ چھَس أتھۍ غمس منٛز، مےٚ میلہِ نہٕ یُتھ خاوند، مگر مےٚ آو پیغامبر پیغام ہٮ۪تھ، پیغامبر پیغام ہٮ۪تھ، پیغام سوزن وول اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے اُمِ سلمہ، ژےٚ سۭتۍ چھُ یژھان نکاح کرُن محمد رسول اللہ صلی اللہ علیہ وسلم۔ سارے جہاں کی حکمتیں تیرے کلام پر نثار۔ اگر از تہِ اپناونہٕ خٲطرٕ گژھِ مُسلمان تیار۔ سارے جہاں کی حکمتیں تیرے کلام پر نثار، سارے جہاں کی دولتیں تیرے نظام پر نثار۔ فرماوان، میٲنِس حجرے مبارکس اندر چھِ آرام مبارک ترٲیِتھ محمد رسول اللہ صلی اللہ علیہ۔ استيقظ النبي صلى الله عليه وسلم ذات ليلة، أکِس رٲژ منٛز گٔے اچانک بیدار، اچانک۔ فقال سبحان الله۔ بخاری شریفُک حدیث مبارک۔ 115 نمبر حدیث مبارک۔ اُمِ سلمہ فرماوان، میٲنِس حُجرس منٛز چھِ آرام ترٲوِتھ، اچانک گٔے بیدار، زبٲنۍ مبارکس پٮ۪ٹھ آو سبحان اللہ۔ کیٛاہ آو؟ سبحان اللہ۔ ماذا أنزل الليلة من الفتن وماذا فتح من الخزائن۔ پاک تہٕ منزہ پروردگار، أزکہِ رٲژ کم فتنہٕ ہٲے مےٚ پروردگارن؟ کم فتنہٕ ہٲے مےٚ؟ کمن خزانن ہٕنٛدۍ دروازٕ کھوٗلۍ أزکہِ رٲژ ذاتِ پاکہِ حضرت اللہ؟ پروردگار، ییٚمہِ جماعت کہِ حق کھول برکتٕکۍ دروازٕ، رحمتٕکۍ دروازٕ، کامیٲبی ہٕنٛدۍ دروازٕ، کامرٲنی ہٕنٛدۍ دروازٕ، اسہِ دِ فتنو نِش نجات، اسہِ دِ فتنو نِش نجات، اسہِ دِ شرو نِش نجات، اسہِ دِ مصیبتو نِش نجات۔ پروردگار، از کتھ قرض دارن ہٕنٛدِس قرضس نکھٕ ووت، از کر تاجر پیشن برکت، ملٲزم پیشن برکت، نان گارن برکت، زمیندارن برکت۔ از کرُکھ طالب علم کامیاب، از کرُکھ طالبات کامیاب۔ آمین یا رب العالمین۔ فرماوان رسول اللہ صلی اللہ علیہ وسلم فرمو، أيقظوا صاحبات الحجرات۔ فرمووُکھ، وُزنٲوِکھ یِم حُجرن منٛز میانہِ گرٕ واجنہِ اُمت چہِ ماجہِ چھِ شۄنٛگِتھ، راتھ کیُتھ پرِ تِمن واز۔ خبر زٕ آسا، خبر اکھ ٲسا، خبر 12 ٲسا، خبر کٔژ آسہٕ بجیمژٕ، بیدار گٔے میٲنِس حُجرس اندر۔ فرمووُکھ، أيقظوا صاحبات الحجرات، یِم زن یِم حُجرٕ واجنہِ چھِ، یِم کٔرِوکھ، یِمن پرِ راتھ کیُتھ واز۔ کُس پرٮ۪کھ واز؟ محمد رسول اللہ۔ اسہِ توٚگ نہٕ دۄہلہِ پننِس عیالس پرُن، توٚگا؟ اسہِ توٚگ نہٕ شامن پننِس عیالس پرُن، اسہِ توٚگ نہٕ خۄفتنس پننِس عیالس پرُن۔ راتھ کیُتھ چھُ واز پرنہٕ خٲطرٕ پننٮ۪ن یِمن گرٕ واجنٮ۪ن بیدار کرناوان جناب محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمان چھُ، فتنہٕ چھُ پتہ کُس؟ فرب كاسية في الدنيا عارية في الآخرة۔ واریاہ خواتین چھُ تِم دُنیاہس منٛز، مےٚ کُن تھٲیزیو توجہ، واریاہ خواتین چھُ تِم دُنیاہس اندر یِم لباس لٲگِتھ آسن ظٲہری طور، مگر عارية في الآخرة، مگر آخرتس منٛز آسہِ نہٕ تِمن پردے۔ آخرتس منٛز آسہِ نہٕ تِمن۔ وجہ کیٛاہ آسہِ؟ وجہ چھُ تِمو آسہِ دُنیاہس اندر سُہ لباس لوگمُت یُس نہٕ شریعتس منٛز مطلوب اوس۔ تِمو آسہِ ٹایٹ پلو لوگمُت، تِمو آسہِ تٔنۍ پلو لٲگمٕتۍ، تِمو آسہِ پنٕنۍ تان پھٕٹِتھ کٔرمٕتۍ۔ یہِ چھُ مردن تہِ حرام، یہِ چھُ خواتیٖنن تہِ حرام۔ یاد تھٲیزیو، کینٛہہ مرد چھِ صفن منٛز یِوان، تِم چھِ گٲرن ہُنٛد ڈرس لاگان، پتہٕ ییٚلہِ تِم رکوعس وسان، تِمن چھِ شانہٕ یَلہٕ گژھان، تِمن چھُ پٔتِم حصہٕ یَلہٕ گژھان۔ مُمکِن چھُ یُس امہِ پتہٕ صفس منٛز چھُ آسان، تٔمِس چھِ أمۍ سٕنٛدِس اتھ چیٖزس کُن نظر پٮ۪وان۔ اگرچہِ تٔمۍ سُنٛد وضوٗ پھُٹ نہٕ کینٛہہ، یاد تھٲیزیو، وٕچھن وٲلۍ سُنٛد وضوٗ پھُٹ نہٕ، مگر گۄناہ گار کُس گوٚو؟ ییٚمۍ یُتھ پلو لوگ۔ کیازِ پلوس چھُ اکھ شرط، یہِ گژھِ آسُن ڈھیلا ڈھالا، یہِ گژھِ آسُن کھوٚل، یہِ گژھِ نہٕ آسُن تنگ، یہِ گژھِ نہٕ آسُن تنگ کینٛہہ۔ گوٚبرۍ میٲنۍ تھاوان یاد نیران نیران اکھ حدیث مبارک یُس بیان کوٚر مسلم کہِ حوالہٕ محمد رسول اللہ صلی اللہ علیہ وسلم۔ فرمووُکھ، صنفان من أهل النار، زٕ قٕسم آیہِ مےٚ جہنمی ہاونہٕ۔ رۄبا، یتھ جماعتس جہنم نِش نجات۔ رۄبا، اسہِ جہنم نِش نجات۔ اسہِ کٔرۍ زِ جنت الفردوسس اندر جاے۔ لم أرهما۔ فرماوان، یِم زٕ قٕسم چھِنہٕ مےٚ وُنیُک تام ہاونہٕ آمٕتۍ۔ یِم زٕ قٕسم جہنمی۔ گۄڈٕنیُک قٕسم فرموو محمد رسول اللہ صلی اللہ علیہ وسلم، فرمووُکھ، قوم معهم سياط كأذناب البقر يضربون بها الناس۔ گۄڈٕنیُک چھُ مردن ہُنٛد جماعت، یِمن مردن اتھس کٮ۪تھ چھُ گٲو لٔٹِس ہیوٗ کمچہِ، امے سۭتۍ چھُ لُکن لایان۔ یہِ چھِ اکھ جماعت۔ یِمن گٲو لٔٹِس ہیوٗ کمچہِ چھُ اتھس کٮ۪تھ، امے سۭتۍ چھُ لُکن لایان، زد کوب کران۔ گٔے اکھ جماعت، یہِ گٔے مردن ہٕنٛز جماعت۔ وۄنۍ گٔے مستوراتن ہٕنٛز جماعت۔ ونساء كاسيات عاریات ممیلات مائلات۔ بیاکھ جماعت چھو مستوراتن ہٕنٛز، یِم لباس لٲگِتھ تہِ برہنا، یِم لباس لٲگِتھ تہِ برہنا، یِم تیُتھ لباس لاگن، اکھ چھِ گژھان مٲیِل لُکن کُن، بیٚیہِ چھِ لُکن کران پانس کُن۔ لباسس اندر چھےٚ خٲمی، یُس لباس لاگُن چھُ اسلٲمی پردہ، لباسس اندر چھےٚ خٲمی۔ اکھ چھِ توٚن لباس لاگان، بیٚیہِ چھِ ٹایٹ لباس لاگان، بیٚیہِ چھِ تان پھٔٹِتھ کران۔ نمبر 1، گوٚبرۍ میٲنۍ تھاوان یاد، لُکن کُن مٲیِل گژھان، لُکن پانس کُن مٲیِل کران۔ گٔے زٕ خصلت۔ ترٛیٚیِم خصلت تہِ بوٗزِو، رؤوسهن كأسنمة البخت المائلة۔ کلس چھکھ بنٲومٕژ شکلہ، سورُے مس چھِ انان پٔتِم برونٛٹھِم سایڈن ہُنٛد جمع کٔرِتھ۔ ییٚتھس چھِس بناوان اوٗنٹہٕ سٕنٛدِس پھیٚکِس ہیوٗ، کوہانس ہیوٗ، اونٹ کی کوہان کی طرح یہاں پہ اس کی تصویر پیش کرتے ہیں۔ یِتھ پٲٹھۍ اوٗنٹس چھُ سُہ پھیوٚک آسان ہیوٚر کُن، یِتھے پٲٹھۍ چھِ ییٚتھٮ۪نس لوٚٹھ کران تہٕ ییٚتھٮ۪نس چھِ پنُن سٹایل کران پیش۔ فرماوان، یِم یِژھٕ خاتوٗن چھِ، تِم بوٗزِن سزا، لا يدخلن الجنة، یِژھن خواتیٖنن دی نہٕ جنتھٕے پروردگار۔ یِمن کرِ نہٕ داخلہِ جنت پروردگار۔ نمبر 1۔ نمبر 2، ولا يجدن ريحها۔ دٲخلہٕ گٔیاے کتھٕے، جنتُک مُشُک تہِ دِیَکھ نہٕ پروردگار۔ وَإِنَّ رِيحَهَا لَيُوجَدُ مِن مَّسِيرَةِ كَذَا وَكَذَا۔ ییٚلہِ زن جنتُک مُشُک چھُ یِوان ییٖتہِ دوٗرِ، ییٖتہِ دوٗرِ۔ اَکہِ رِوایتہِ چھُ آمُت سُننِ ترمذی کہِ حوالہٕ، وُنہِ آسہِ 70 ؤرین ہٕنٛز مسافت طے کرنٕے تہٕ جنتُک مُشُک یی۔ 70 ؤرین ہٕنٛز مسافت آسہِ طے کرنٕے، جنتُک مُشُک دی جنتین ذاتِ پاکہِ حضرت اللہ۔ مگر ییٚمۍ نہٕ اسلٲمی پردٕ آسہِ کوٚرمُت، ییٚمۍ پنٕنۍ حالت آسہِ غٲرن سۭتۍ پیش کٔرمٕژ، یِمن دی نہٕ جنتُک مُشُک تہِ ذاتِ پاکہِ حضرت اللہ۔ مبارک چھُ یتھ حلقس، مبارک چھُ مسجد ہٕنٛدِس انتظامیہس، مبارک چھُ ییٚتہِ کٮ۪ن ممبرن، مبارک چھُ شعبہ تبلیغس، مبارک چھُ تمام صدر محترمس سان باقی باڈی، یِمو ییٚمہِ پروگرامُک سنٛز اوس کوٚرمُت، یِمو تِمن کورٮ۪ن چھُ وعدٕ کوٚرمُت، یِم کورِ کُنہِ وجہ کِنۍ عبایا برقعہٕ چھنہٕ ہٮ۪کان دِتھ کینٛہہ، تِہنٛدِ خٲطرٕ چھُکھ وعدٕ کوٚرمُت۔ تِمن چھِ باضٲبطہٕ طور رجسٹریشن گٔمٕژ، تِہُنٛد ناو چھُ لیکھنہٕ آمُت، تِمن واتن عبایا تہِ تہٕ پردٕ تہِ گرٕ۔ دٔپِو انشاءاللہ۔ تِمن چھنہٕ یور یِنٕچ ضروٗرت کینٛہہ، تِمن واتہِ سُہ پننِس پننِس موقعس پٮ۪ٹھ۔ مگر گوٚبرو، عزیزو، شفیقو، یارو، یِم سٲری چیٖز چھِ تیٚلہِ مُمکِن، تیٚلہِ دِمو أسۍ یِمن کورٮ۪ن یہِ پردٕ، تیٚلہِ دِمو أسۍ غریٖبس یہِ پردٕ، تیٚلہِ دِمو أسۍ لاچارس یہِ پردٕ، ییٚلہِ اسہِ نِش مال آسہِ۔ امہِ خٲطرٕ چھُ ضروٗرت تُہۍ سٲری گٔژھِو ییٚمہِ حلقہٕ کِس بیت المالس مستحکم تہٕ مضبوٗط کرنس منٛز پنُن پان کرٕنۍ ہمیشہِ وفادار پیش۔ دٔپِو انشاءاللہ۔ وفادار پیش۔ کانٛہہ 10,000، کانٛہہ 20,000، کانٛہہ 50,000، کانٛہہ لچھ۔ از تہِ کٔرِو تُہۍ امہِ خٲطرٕ۔ خبر یِم چھا 200 خاتوٗن، 300 خاتوٗن، یُس یژھان آسہِ، سُہ دپہِ، میون تہِ تھٲیِو اتھ منٛز 10، میٲنۍ تہِ تھٲیِو پانٛژھ، میٲنۍ تہِ تھٲیِو ژور۔ پرٛٮ۪تھ کانٛہہ مُسلمان کرِ اتھ اندر مکمل شرکت کرنٕچ کوٗشش۔ وٕنکیٚنس تہِ ییٚمِس یوٗتاہ طاقت آسہِ، سُہ کرِ اتھ بارس منٛز وفادار و وفاشار پنٕنۍ ذات پیش۔ رۄب کرٮ۪کھ پننِس رحم و کرمس اندر جاے، پننِس فضل و کرمس اندر جاے۔ أسۍ چھِ پننہِ طرفہٕ یتھ سٲرسٕے حلقس مبارک بٲدی پیش کران، یِم یہِ انیشیٹو چھِ نِوان، یُس زن قابلِ افتخار چھُ، قابلِ دید چھُ، قابلِ مبارک چھُ اسہِ نِش۔ اللہ تعالیٰ کٔرنیو تُہۍ پننِس رحم و کرمس اندر جاے۔ أکِس صاحبس چھُ نوزائیدٕ بچہِ، یُس زن پٔتمہِ 1.5 رٮ۪تھ پٮ۪ٹھ چھُ زیرِ علاج ہسپتالس اندر، کٔرنس شفایہِ کاملہ، کٔرنس شفایہِ عاجلہ۔ بیاکھ صاحب تہِ چھُ بیمار، یُس أڈجہِ ہٕنٛدٮ۪ن تکلیفن منٛز چھُ، پروردگار کرُس شفایہِ کاملہ، کرُس شفایہِ عاجلہ۔ نٮ۪بر کنہِ آسن حلقہ نواب بادار کے افراد، یِمو زن علاقس اندر چھُ اکہِ جامع اہل حدیثُک تعمیٖر اتھس منٛز نیومُت، مگر تتھ اندر چھُکھ واریاہ زیادٕ زرِ کثیر ضروٗرت، ییٚلہِ زن تِم محدوٗد چھِ تتہِ۔ تُہۍ سٲری مُسلمان کٔرِو تِمن نٮ۪برٕ کنہِ معاونت، رۄب کٔرِو پننِس رحم و کرمس اندر جاے، پننِس فضلس تہٕ احسانس اندر جاے۔ اللہ تعالیٰ کٔرِنو، اگر نہٕ کٲنٛسہِ دیُن تہِ آسہِ، سُہ تھٲیِن تشریٖف، یوٚت تام تٔمۍ سٕنٛدِس صفس اندر مکمل چندٕ گژھِ۔ رۄب کٔرِو پننِس رحمس اندر، پننِس کرمس اندر جاے۔ رب العالمین کٔرِن قرض دارن ہٕنٛدِس قرضس تہِ نکھوت۔ یتھ جماعتس منٛز یس یہِ حاجت تس تہِ روا، أنٛدرٕ نٮ۪برٕ ماجہِ کورِ ہمشیر یِم زن چھِ، تِہنٛدۍ حاجات کر روا۔ یِم أسۍ باپردٕ کورِ چھِ، ہمشیر چھِ، تِہنٛدِس عزتس کٔرِن دِن دُگنی رات چُگنی ترقی عطا۔ یِمن وُنیُک تام پردٕ ٲسۍ کران، از بوٗز تِمو پردٕچ اہمیت۔ اُمید چھِ تِم تہِ کرن پردٕ انشاءاللہ۔ سون معاشرٕ بنہِ اسلٲمی معاشرٕ، با اخلاق معاشرٕ، با ادب معاشرٕ، یتھ کُن وٕچھِتھ انسانس آسہِ دل خۄش گژھان۔ تُہۍ کٔرِو مُسلمان مالٮ۪ن ہُنٛد دل خۄش، تُہُنٛد دل کرِ خۄش ذاتِ پاکہِ حضرت اللہ جل شانہ۔ طلبہ طالباتن کٔرِن کامیاب، نرِ مزوٗرن کٔرِن کامیاب، مزوٗر پیشن کٔرِن کامیاب، تاجر پیشن کٔرِن کامیاب، مےٚ تہٕ حاضریٖنن ہٕنٛدۍ جٲیز حاجات کٔرِن روا پروردگار۔ اللہ تعالیٰ کٔرِن بیمارن شفائے کاملہ، شفائے عاجلہ۔ یتھ جماعتس منٛز یس یہِ حاجت تس تہِ روا۔ پروردگارا، سانٮ۪ن امواتن کر مغفرت، سانٮ۪ن اسلافن کر مغفرت۔ حالٕے گُزرے یتھ حلقس منٛز پننِس عزیزس وٲلدٕ، پروردگارا تس تہِ کر مغفرت۔ پروردگارا، سانٮ۪ن امواتن تہِ کر مغفرت، مےٚ تہٕ حاضریٖنن تہِ کر مغفرت۔ پروردگارا، یِم پٔرِتھ لیکھِتھ بے روزگار، یِمن تہِ کر رُت روزگار عطا، حلال روزی کرُکھ عطا۔ والد صٲبنہِ خٲطرٕ دعایہِ مغفرت۔ وعلیکم السلام۔ اچھا، یِمن چھِ بچہِ بیمار، رۄب کٔرِن تس شفایہِ کاملہ۔ بچہِ سُنٛد بچہِ بیمار، تِمن کٔرِن شفایہِ کاملہ، شفایہِ عاجلہ کٔرنکھ عطا۔ أنٛدرِمٮ۪ن مرضن أنٛدری شفا، نیٚبرِمٮ۪ن مرضن نیٚبری شفا۔ ییٚمِس صاحبس چھُ والد صٲب گُزریومُت، تس کٔرِن مغفرت۔ باقی تمام امواتن سان۔ کٔمۍ سٕنٛدِ خٲطرٕ؟ دعا شفا، دعا شفا خٲطرٕ 500 رۄپیہِ سوزن۔ پروردگار کٔرنکھ شفایہِ کاملہ، شفایہِ عاجلہ، ییٚمِس بیمارس سان، ییٚمِس گوٚبرس سان، تمام مُسلمان بیمارن، یِم ہسپتالن منٛز بیمار، تِمن تہِ کٔرِن شفا۔ بہٕ نِمہٕ ہا بیٚیہِ تہِ کینٛہہ لحظات، مےٚ چھُ بیٚیِس جایہِ واتُن، امہِ موٗجوٗب کوٚر مےٚ مۄختصر ییٚتھٮ۪نس تۄہہِ برونٛہہ کنہِ پنُن موضوع پیش۔ اگر اتھ اندر کُنہِ قٕسمٕچ خٲمی کمزوری آسہِ، سۄ چھِ میانہِ طرفہٕ، یُس خیر چھُ، سُہ چھُ رۄب سٕنٛدِ طرفہٕ۔ وآخر دعوانا ان الحمد للہ رب العالمین۔ والسلام علیکم ورحمۃ اللہ۔